مارے کوترو، آز وٲژٕے وٲرۍ، آز الیکشن چھُے، آز وٲژٕے وٲرۍ۔ نہ ژےٚ چھُ یا MLA، آے میانہِ دِلبرا ہو۔ مےٚ نہ مشن چٲنی، ماے میانہِ MLA ہو۔ ہیرے کی تمنا ہے، MLA مجھے مل جائے۔ بہٕ کتہِ وسہٕ الیکشنس؟ او، مےٚ نَے تگان بتہٕ کھیوٚن تہٕ الیکشنس دِما ٹال نار۔ او، ژےٚ چھُے فی الحال مُبارک ہو۔ سلامت۔ ژےٚ چھُکھ الیکشنس ووٚتھمُت نوٚو۔ تہٕ الیکشنس کوٚت وس؟ تیٚلہِ کتھ چھُکھ ووٚتھمُت؟ نہ، مےٚ نَے بتہٕ تگان کھیوٚن، الیکشنس کیٛاہ وس؟ اچھا، ماس وان کران۔ کیٛاہ چھُس مودی ڈوٚلمُت؟ نِشان کیٛاہ تھوٚوُتھ وۄنۍ نِشان؟ نہ، بہٕ کتہِ ووٚتھُس نِشان تھاوُن؟ مہ وَن اَپُز، مہ وَن مےٚ ییٚتٮ۪س۔ وَن وَن کیٛاہ تھوٚوُتھ نِشان؟ تَمہِ دۄہ تہِ ووٚتھُکھ، پَتہٕ ؤتھی بوٚڑ کھور، تِمو گُجرو لٲگۍ بوٚڑ کھور۔ تِمن ہیٚتِتھ گَبہِ وَبہِ ہاو ۂژھکھ، پَتہٕ لٲگۍ بوٚڑ کھور۔ اگرے بہٕ یوٗس والان، مےٚ اوس ارادٕ کوٚرمُت۔ مودی اوس مےٚ کران فون، ژٕ وَس میانہِ بدلہٕ الیکشنس۔ پتہٕ؟ نہ، ڈوٚلمُت، بٕڈِتھ گوٚمُت دربٕدر۔ وۄنۍ ہے۔ نہ، کیٛاہ وَس الیکشنس؟ پرٛایم منسٹر بنہِ ہیٚکھ پاگل۔ بہٕ کتہِ وَس پانہٕ؟ بہٕ والان کانٛہہ نفر۔ والہِ ہن کُس اَتہِ؟ یُس مےٚ پرُس اوس نا کامہِ سُہ خان۔ اَوا، سُہ خان ہو؟ آ، أمۍ چھِ گریجویشن کٔرمٕژ۔ آ۔ سُے والناوِ بہٕ الیکشنس۔ سُہ چھُ کیٛاہ بہٕ چھُ اصل خان۔ وۄتھٕ، وۄتھٕ، أسۍ اَنو سُے، أسۍ اَنو سُے ژھوٗنٛٹھِتھ، آ، وۄتھ۔ ترپالے، او چکڑیا نالے، او دیکھے نو توں توریا، او چاند دے چالے، او جمیلہ، او جمیلہ، اترے میں سے بت کے نمو سارے۔ وعلیکم السلام، اے صاحب، اے ٹھیک ہے چھے؟ اے شُکر، اے شُکر۔ او، ژےٚ کیٛاہ پیوٚوُے آز نار یار، اے یار کیٛاہ؟ اے کامہِ رژھا چٲنِس چھِ۔ ژےٚ کیٛاہ یاد پیوٚوُے آز میون، ژٕ چھُکھ ووتُکھ یہِ؟ چُناو وَسُن، چُناوَس وَسُن۔ اے چُناوَس چھِ وَسُن، مےٚ کَتہِ ووٚن، أسۍ چھِ ووٚتھمُت ووٹ سارنٕے، اَسہِ چھُ یی تھوٚومُت وُمرِ یاد۔ ژٕ وَس چُناوَس، ژےٚ دِنَے خلق ووٹ۔ ہا، مےٚ چھُ ووٹ چھُ مےٚ، بہٕ چھُس اَنان مٲلِک یِم کھاتہٕ پٮ۪ٹھ ووٹ۔ ووٹ نسا ووٹ، ووٹ۔ ہے، مےٚ کَتہِ ووٚن، مےٚ چھُ ووٹٕے دِوان کھاتہٕ پٮ۪ٹھ مٲلۍ، دَپان 100 رۄپیَس کِلوٗ۔ ہے، سُہ نسا ووٹ، مطلب، ترٛاوان چھِنہ یِم نیٹسٕے پٮ۪ٹھ یِتھ پٲٹھۍ، بیٚیہِ کھۄر سُہ یِتھ پٲٹھۍ۔ سُے دِیہِ نَے ژےٚ یِم۔ تو مےٚ کیٛاہ کوٚرُے ژےٚ؟ MLA، MLA۔ ژےٚ مےٚ چھُکھ دٮ۪ماغ، چھُکھ دٮ۪ماغ ڈٔلِتھ، مےٚ کیٛاہ کوٚرُے ژےٚ؟ بیٚیہِ چھُس مےٚ نہٕ تَگان بَتہٕ کھیوٚن تہٕ بہٕ چھُس وَنان MLA۔ بَتہٕ کَتہِ چھُ تۄہہِ کھیوٚن؟ تۄہہِ چھُے پَنُن نِشان تھاوُن، تُہۍ ترٛٲیِو تِم ووٹ۔ او، ژٕ ما چھُکھ ڈٔلِتھ ؤلِتھ کینٛہہ؟ مےٚ بَتہٕ کھیوٚن، بیٚیہِ شام کو کھاتے ہیں، بچوں کو کھلاتے ہیں، کھاتے ہیں۔ ژٕ وَن مےٚ نِشان کیٛاہ تھاوُن، نِشان؟ او، نِشان ژٕ نَے کَلَس ترٛٹھ، ژٕ چھُکھ وَنان اورٕ اَکٲے کَتھا، او، مےٚ نَے توٚگان چھُنہٕ بَتہٕ کھیوٚن۔ ژٕ وَن مےٚ خانٛدارِنۍ کَتہِ چھِ ژےٚ، خانٛدارِنۍ؟ او، ییٚمِس کُس تاوَن پیوٚو، ژےٚ کیٛاہ وَنَے بہٕ، أمِس آے بَتہٕ رَنُن، بَتہٕ کھیوٚن۔ بہٕ یِمہٕ تٔمِس سۭتۍ مَشوَرٕ کٔرِتھ، سُہ بیٚہہِ ییٚتہِ۔ ہے، أمِس پٮ۪وان تاوَن، أمۍ کَرِ پاگل، ہے۔ او جمیلہ، اے، اگر نارٕ کیٛاہ بَلہٕ بَلہٕ رَمہٕ۔ او تۄہہِ مےٚ وَنان مےٚ چُناوَس منٛز، توٚتام مےٚ نَے تَگان یارٕ بَتہٕ کھیوٚن، مےٚ نَے تَگان پانَس سۭتۍ کَتھ کَرٕنۍ، ژٕ چھُکھ وَنان مےٚ چُناو، مےٚ چھِ تیٚلہِ لُکھ پَتہٕ۔ بھابھی چھِ دَپان والُن۔ ہتا بھابھی چھِ کَلَس ترٛٹھ، یہِ ژےٚ أمِس چھِ ہے، بھابھی چھِ گژھِ یہِ کَرٕ ہا بدل خانٛدار، یہِ چھِ دَپان بہٕ گوٚژھُس مَرُن، اورَے گوٚژھُس بہٕ کُنہِ جایہِ مَرُن۔ ہے، تَتہِ گژھکھ ژٕ فیمَس۔ ہتا دِژٕکھ یارٕ کُنہِ جایہِ گوٗلیا ووٗلیا تہٕ پَتہٕ۔ نسا، نسا، ژٕ وَس۔ ہتا ژٕ ما چھُکھ ڈٔلِتھ، مگر مےٚ کیٛاہ مِلہِ پَتہٕ اگر بہٕ ووٚتھُس؟ نہ، نارے کَتھ اَکھ۔ وَن سا، وَن سا۔ او، ژٕ کیٛازِ ووٚتھُکھ مےٚ اَتھ اِلیکشَنَس؟ ہے، کیٛاہ سا وَنے ژےٚ بہٕ؟ مےٚ چھُ گَرِ عیال۔ اگر مےٚ کینٛہہ، مےٚ اورٕ ٹِچوٗ دِیَن۔ نہ، مےٚ ٲسۍ نہٕ ربڑو شُرۍ، نہ۔ مےٚ چھِ ستھ شُرۍ أنٛدرٕ کَنہِ بِہِتھ دربٕدر۔ ہے۔ ٲٹھ کورِ چھِ گژھان سکوٗل۔ پَتہٕ تِمَن کیٛاہ وَنہٕ پَتہٕ اگر مےٚ کینٛہہ گوٚو؟ ہے، تۄہہِ چھُو خانَن بھاری آسان، تۄہہِ کَتہِ پوٚروٕ گوٗر؟ دَپ تاوَن چھُے پیوٚمُت، ژٕ چھُکھ نہ، بہٕ چھُس ربڑو نہ، خان چھِ ربڑو آسان، نہ۔ خان چھِ آسان تندرُست۔ ہَتو وَن یِمَن ژٕ مےٚ کَتھ، پونٛسہٕ مِلہِ نا کینٛہہ؟ ہے، ہے، ژےٚ ہسا گژھِ انیل امبانی کیٛاہ گوٚو؟ انیل امبانی چھُ ناوٕے۔ أسۍ پوٚز وَنان۔ ہے، انیل امبانی چھُ ناوٕے یوت۔ تو کیٛاہ چھُکھ وَنان یارٕ؟ مےٚ دوٚپ، اورے دَپان MLA چھُنہٕ کِہیٖنۍ زینان۔ ہے، یِم چھِ ڈٔلمٕتۍ خلق۔ تِم پونٛسہٕ واتہِ نہٕ ژےٚ نِش، تِم مطلب۔ مگر اگر أسۍ ہے واتو چُناوَس، مگر أسۍ کیٛاہ تھاوو نِشان؟ ژٕ بوز گۄڈٕ کَتھ۔ مطلب، وٕنہِ چھُ آسان کٲنٛسہِ سڑک ترٛاوُن، مٔنٛزۍ چھُ آسان کٲنٛسہِ بجلی بِل، مطلب، بجلی کُل، پاور واور۔ تَمہِ منٛز نٮ۪صٕف پانَس کُن کَڑُن، مطلب، 10 کَرور یِن نا روڈَس، 3 کَرور اَنٕنۍ روڈَس۔ او، کیٛاہ چھُکھ وَنان؟ ژٕ چھُکھ وَنان غلط، ہے، بوز، ایٖماندٲری چھِ مےٚ ووٚنمُت جمیٖلے۔ ہے، آز تہٕ ایٖماندٲری۔ ہے، جمیٖلے۔ او، بَتہٕ اَن مَرے، ہے، اورے مَرے، ہے، مَرے۔ ہے، بَتہٕ کھیوٚ مےٚ، بَتہٕ کھیوٚ مےٚ۔ او، مےٚ کیٛاہ وَنَے چون بَتہٕ کھیوٚ؟ مےٚ ووٚنُس پانَس کِتھ لَگہِ مےٚ بۄچھِ، ژےٚ چھُکھ واریاہ پاگل گٔے۔ مےٚ اوس یہِ ترٛٹھ چھے۔ دوٚپمَے، کیٛاہ چھُ وَنان؟ اَتھ کیٛاہ تھاوو؟ نِشان کیٛاہ تھاوو وَنے؟ ہے، نِشان وَن سا، ہے، ژےٚ نِش آوُس بہٕ، ژٕ وَن سا پانہٕ نِشان کیٛاہ تھاوو؟ او، وۄنۍ چھِ سونٛچُن تیٚلہِ، نِشان چھُ تیٚلہِ سونٛچُن۔ او، مےٚ باسان، أسۍ تھاوو تَبٕر۔ او، تَبٕر تھاوو، مےٚ باسان۔ کھوژن سٲری، ہے۔ او، تیٚلہِ وَن ژٕے، مےٚ کیٛاہ کھےٚ وَنے نِشان یارٕ، بھائی، غریٖب شخص یارٕ۔ مےٚ باسان، اَکھ آیڈیا چھُ مےٚ زبردست۔ وَن سا، وَن سا۔ او، اَسہِ گژھن لُکھ فِدا۔ أسۍ تھاوو جمیٖل نِشان۔ کۄس؟ جمیٖل۔ خانٛدارِنۍ تُہٕنٛز؟ او، اَدٕ کیٛاہ؟ ہے، تَپے، ہے، کیٛاہ سا گوٚو ژےٚ؟ بہٕ چھُس پاگل گوٚمُت۔ او، تیٚلہِ کیٛاہ تھاوو نِشان؟ مےٚ چھُنہٕ یِوان کینٛہہ آیڈیا دِماغَس منٛزٕے۔ او، مےٚ باسان، کٲم اَکھ کَرو۔ وَن سا۔ او، ژھیوٚنمُت پھٮ۪رن کیٛاہ آیڈیا چھُ زبردست۔ ژھیوٚنمُت پھٮ۪رن ہا؟ او، مےٚ کیٛاہ، او، ژٕ چھُکھ وَنان مےٚ؟ کیٛاہ ترٛایہِ نہٕ پَتہٕ ووٹ؟ او، مےٚ ووٚنُے ژےٚ، ژٕ کَر، ژٕ وٕچھ ووٹ کیٛاہ یی یَکدَم اَسہِ۔ أمِس نَے ترٛایہِ نہٕ پَتہٕ۔ او، وۄتھ تیٚلہِ، مگر پارٹی کیٛاہ تھاوو ناو؟ او، ژٕ وَن مےٚ۔ پارٹی سونٛچ ناو چھُ سونٛچُن، پارٹی سونٛچ، سونٛچ۔ او، مےٚ چھُ آیڈیا زبردست۔ وَن سا، وَن سا۔ او، ژھیوٚنمُت پھٮ۪رن کھوٚت کھرن۔ ہے، ہا، ہے، زبردست پارٹی، ژھُنمُت گرم، کوٚت کھرم۔ بہٕ روزٕ ریڈی، اَسہِ چھُ گژھُن پگاہ چُناوَس۔ وۄتھ سا تیٚلہِ۔ او جمیلہ، تو میں نے کیا بنایا، بنایا۔ ارے، میں خربدار صٲبن۔ آ، تٔمِس سوٗزے بہٕ۔ او، مےٚ چھِ پارٹی کہِ تھوٚمُت ریکارڈ اکھ۔ ہے، وَن سا۔ او، کچرا والا آیا گھر سے، کچرا نکال، کچرا والا آیا گھر سے، او، مےٚ کیٛاہ ہے، MLA صٲب، وۄنۍ کیٛاہ ہیوٚتُس کیٛاہ تقریر دِنۍ؟ او، تقریر چھِ زبردست، ژےٚ چھا پَے مےٚ کیٛاہ چھُ تھوٚومُت کچرا والے؟ ہے، کیٛاہ چھُ؟ ہے، بہٕ کَڑٕ سارنٕے گَرَن منٛز کچرٕ۔ اچھا۔ سٲری گَرٕ کَرَکھ بہٕ صاف۔ کچرٕ مۄکلاو بہٕ سارنٕے گَرَن۔ اچھا۔ آ۔ MLA صٲب، ییٚتٮ۪ن چھُ وۄنۍ یوٗتاہ عوام۔ او، عوام چھُ صحیح، عوام چھُ صحیح۔ وۄنۍ ؤنۍ زِ یِمَن اَصٕل پٲٹھۍ ییٚتٮ۪تھ۔ او، ژٕ کیٛاہ چھُکھ وَنان یارٕ؟ مےٚ چھُ گۄڈٕ ہایٹ تھوڑا ژھوٚٹ پَہَم، بہٕ کھسہٕ تُلان۔ ہے، وَن سا ژٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تۄہہِ وَنان یار، ہے، نار چھُس بہٕ، ژےٚ کیٛاہ چھُ وَنان؟ الیکشنس ووتُس بہٕ یِہُس، مگر تَتھ چھُنہٕ پَرواے بَرُن کینٛہہ۔ تُہۍ دِیِو مےٚ خٲلی اوٹ۔ ہے، ووٹ ہسا کیٛاہ سا گوٚوُے ژےٚ؟ مےٚ چھُ ووٹ، ووٹ۔ مےٚ چھُ اوٹ ضروٗرت، مےٚ چھُنہٕ گرِ اوٹُے۔ ہے، یِم دِنَے پانَے ژےٚ۔ آ، تُہۍ دِیِو مےٚ ووٹ، بہٕ چھُس نہٕ دِوان یورٕ اوٹ، مےٚ چھُ پانہٕ شِکَس۔ ہے، یِم ہسا وَن، دَپ، مےٚ چھِ شِکَس۔ آ، بہٕ چھُس دِوان پَنٕنۍ شِکَس تۄہہِ۔ نہ، مےٚ کیٛاہ چھُ وَنُن؟ مےٚ چھِ شِکَس گرِ، بہٕ دِمہو سۄے تۄہہِ۔ مےٚ چھِ شِکَس گرِ، تُہۍ دِیِو سۄے مےٚ۔ بٕے دِمہو تۄہہِ سۄ۔ بٕے دِمہو تۄہہِ مےٚ۔ ہے، کیٛاہ سا چھُ، یہِ ہسا گُجر کُس سا وَنان یور؟ ہے، بہٕ چھُس وَنان سارنٕے عوامَس، تۄہہِ چھو پَیی پَنٕنۍ پارٹی چھِ، اَتھ چھُ ژوٚنمُت پھٮ۪رَن نِشان۔ آ، ؤنِو کیٛازِ چھُ اَتھ ژوٚنمُت پھٮ۪رَن نِشان؟ ییٚلہِ بہٕ گژھان اوسُس، مےٚ چھُ پَنُن آیڈیا یِوان یاد۔ او، یہِ نارا، ییٚلہِ بہٕ گژھان اوسُس کھدانَس پٮ۪ٹھ اوٹ اَننہِ، او، مےٚ اوس ژھیوٚنمُت پھٮ۪رنَس منٛز پٮ۪وان دیُن۔ أتھۍ تھوٚو مےٚ مَدِ نظر، تَپٲرۍ اوس پٮ۪وان ؤسۍ تَمہِ زَدِ کِنۍ ووٹ۔ مےٚ تھوٚو نظر أتھۍ کٔشیٖرِ چھِ یِتھَے کٔنۍ زَدٕ کِنۍ پٮ۪وان ؤسۍ آز ووٹ۔ اسی لیے چھُو تۄہہِ پَنُن پھٮ۪رَن یاد تھاوُن نِشان تہٕ دیُن چھُ ووٹ۔ لگ بگ کٔژَن ووٹَن سۭتۍ گوٚو ژٕ زینُن؟ بہٕ گوٚوُس لگ بگ زینُن 500 ووٹو سۭتۍ۔ عوام چھُ غلبہٕ ییٚتٮ۪تھ صحیح جمع، مےٚ چھِ پَے۔ سٲری کران مےٚ مدد، مےٚ دِن ووٹ۔ Vote, vote. Vote. ہے، ووٹ۔ مےٚ چھُ اوٹٕچ ضروٗرت صحیح، مےٚ کیٛاہ چھُ کَرُن ووٹِس؟ اچھا۔ ہے، نارا، مےٚ چھُ اوٹٕچ ضروٗرت۔ ہے، تیٚلہِ اوس ژےٚ اوٹٕے تھاوُن نِشان۔ مےٚ دِیِو تُہۍ ووٹ، بہٕ دِمہو تۄہہِ یورَے ووٹ۔ کٔمِس چھُ ضروٗرت، کُس بَنہِ MLA، بہٕ دِمَس ووٹ یورَے۔ کسی کو ضرورت ہے تو مجھے بتائیے گا، میں دیں گا ووٹ، آپ مجھے بس۔ یِمو پٮ۪ٹھ آے فرمٲیش، دَپان گُجِر بوٗلیا کٔرِنۍ مےٚ ییٚتٮ۪س۔ تو مرے کیٛاہ، بہٕ تہِ نہ سارے مولو، اوٹ دے دے، مرے کیٛاہ، نو اوٹ دے دا۔ وۄنۍ وَن ریکارڈ اکھ ییٚتٮ۪س۔ ہتا مےٚ کیٛاہ ریکارڈ وَنُن یارے؟ مےٚ چھُ اوٹ ضروٗرت، بہٕ آوُس تَمے موٗجوٗب، مےٚ کیٛاہ ووٹَس کَرُن؟ اچھا، ژےٚ چھُ ہتا ووٹ۔ ژٕ آو تہٕ ژٕ ژھٕن تہٕ ترٛاٹھ ییٚتھَس اوٹ کران خانَس۔ تۄہہِ چھُو گُجرٮ۪ن۔